السلام علیکم آل فرینڈ۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو، تیٚلہِ کٔرۍزیو تنہٲیِن چینل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیٛازِکہِ یہِ چھےٚ دِل پھٕٹمٕتٮ۪ن خٲطرٕ یہِ چینل۔ یور چھِ دِل پھٕٹمٕتی یٲتۍ یِوان۔ أزِچ یۄس یہِ سٹوری چھےٚ، یہِ چھےٚ نیٖلوفرٕنۍ۔ یہِ چھےٚ بانڈی پورہ روزان۔ أمۍ کوٚر مےٚ اِنسٹاہَس پٮ۪ٹھ فون، مگر یہِ ٲس تیوٗتاہ وَدان۔ دوٚپُن، مےٚ چھِ تنہا بھائی اَکھ بٔڑ بارٕ غلطی گٔمٕژ۔ دوٚپُن، بہٕ چھَس دۄہَے مَران، سُہ چھُنہٕ کانٛہہ دۄہ ییٚمہِ دۄہ نہٕ بہٕ وَدان چھَس آسان۔ سٹوری سٹارٹ کرنہٕ برونٛٹھ چھُسو بہٕ تۄہہِ اَکھ کَتھ وَنان، ویٖڈیو ٲسۍزیو اینڈَس تام وٕچھان۔ چلو کرو أزِچ سٹوری شروع۔ السلام علیکم۔ دوٚپُن، تنہا بھائی، بہٕ ٲسٕس أکِس لٔڑکَس سۭتۍ لَو کران۔ دوٚپُن، مگر بہٕ ٲسٕس نہٕ تٔمِس لایق کِہیٖنۍ۔ سُہ اوس خۄدایَن واریاہ خوٗبصوٗرت کوٚرمُت۔ بہٕ ٲسٕس نہٕ تِژھ کِہیٖنۍ۔ دوٚپُن، یہِ بہٕ تٔمِس ٲسٕس وَنان، تی اوس سُہ کران۔ دوٚپُن، تنہا بھائی، مگر یۄس تہِ لٔڑکی تٔمِس ٲس سَمکھان، سۄ ٲس تٔمِس زیٖر کران۔ بیٚیہِ آسہٕ تٔمِس واریاہ میسیج یِوان۔ دوٚپُن، تنہا بھائی، مےٚ کٔر بٔڑ بارٕ غلطی اَکھ۔ مےٚ آسہٕ وٮ۪سہٕ وَنان، بیٚیہِ یِم مےٚ دوس ٲسۍ، تِم ٲسۍ مےٚ وَنان، أمِس چھُے نہٕ ژےٚ سۭتۍ کِہیٖنۍ، یہِ چھُے ژےٚ مذاق کران۔ دوٚپُن، تنہا بھائی، مےٚ مون تُہُنٛدُے۔ مےٚ ٲسۍ بیٚیہِ تٔمۍ سُنٛد اَلہٕ بدل وَنان، یہِ چھُے ہُمِس سۭتۍ، یہِ چھُے ییٚمِس سۭتۍ۔ دوٚپُن، تنہا بھائی، مےٚ روٚٹ أمِس یِہوٚے ہیٚتھ۔ بہٕ چھَس نہٕ وۄنۍ أمِس فون وون کران کِہیٖنۍ۔ دوٚپُن، اَکھ دۄہ گوٚو تنہا بھائی، مےٚ وٲتۍ أمِس 10-15 دۄہ فون کرنَسٕے۔ أمۍ کوٚر مےٚ فون، دوٚپُن، نیٖلوٗ، بہٕ چھُس بٮ۪مار، مےٚ سۭتۍ کر تہٕ کَتھ۔ مےٚ دوٚپمَس یورٕ، بہٕ کیٛازِ کَرَے ژےٚ سۭتۍ کَتھ؟ بہٕ کیٛاہ زانتھٕ ژٕ؟ مےٚ ٲسۍزِ نہٕ فون وون کران۔ دوٚپُن، تنہا بھائی، یہِ چھُ مےٚ دۄہَے شامَس فون کران، دَپان چھُ، نیٖلوٗ، بہٕ چھُس بٮ۪مار۔ مےٚ دوٚپ، تنہا بھائی، یہِ چھُ زیرہ بٔلۍ وَنان۔ دوٚپُن، وۄنۍ کوٚر نہٕ أمۍ 5-6 دۄہَن فون کِہیٖنۍ۔ سُہ دۄہ چھُ میٛانہِ خٲطرٕ تنہا بھائی قیامتُک دۄہ۔ یُتھُے مےٚ أمۍ سٕنٛدیو گَرِکیو فون کوٚر، دوٚپُکھ، ہیلو نیٖلوٗ۔ دوٚپُکھ، یُس ژےٚ سۭتۍ بے انتہا محبت اوس کران، تٔمِس وٲتۍ آزٕ 5 دۄہ ہسپتال۔ سُہ چھُ موتَس سۭتۍ وٕنکٮ۪س جنگ کران۔ تٔمۍ ووٚن اَسہِ، اگر بہٕ مَرٕ، گۄڈٕنٮ۪تھ وٕچھِ ہا بہٕ أمۍ سُنٛد بُتھ، ژٕ یہِ ہسپتال۔ دوٚپُن، تنہا بھائی، بہٕ درٛایَس اَمے وِزٮ۪ن۔ یُتھُے بہٕ ہسپتال وٲژٕس، اَتہِ وٕچھ مےٚ ڈاکٹر وَنان أمۍ سٕنٛزِ مٔمی، معٲفی دیٖزیو، اَسہِ ہیوٚک نہٕ یہِ بچٲیِتھ کِہیٖنۍ۔ یُتھُے مےٚ یہِ بوٗز تنہا بھائی، مےٚ ژٔج کھۄرٕ تل میٚژٕے نیٖرِتھ۔ یُتھُے بہٕ تور ژایَس، تٔمِس آسہٕ أچھ یَلَے۔ بس اوس وٕچھان مے یوت۔ تٔمِس ٲسۍ أچھ بنٛد کران، سُہ اوس بیٚیہِ یَلہٕ ترٛاوان۔ سُہ اوس وٕچھان خٲلی مے کُن۔ دوٚپُن، تنہا بھائی، یہِ روٗد مےٚ أنٛدری گوٚد۔ مےٚ ہیٚچ نہٕ تٔمِس سۭتۍ اینڈَس اَکھ کَتھ تہِ کٔرِتھ۔ بہٕ چھَس وَنان، تنہا بھائی، کٲنٛسہِ ہٕنٛدٮ۪ن کَتھَن پٮ۪ٹھ گژھِ نہٕ بھروسہٕ کَرُن، ییٖتِس کالَس نہٕ پنٛنیو أچھو وٕچھو کانٛہہ چھُ غلط یا کانٛہہ چھُ صحیح۔ دوٚپُن، تنہا بھائی، تَنہٕ پٮ۪ٹھ چھَس بہٕ دۄہَے مَران۔ دوٚپُن، مےٚ چھِ دۄہَے اَکھ اَکھ دۄہ چھُ مےٚ باسان اَکھ اَکھ ؤری۔ دوٚپُن، تنہا بھائی، مےٚ چھَنہٕ راتَس نِندرٕے یِوان۔ دوٚپُن، بَس سُے چھُ مےٚ أچھَن تَل یِوان۔ بَس تٔمۍ سٕنٛز سۄ اَکھ کَتھ، نیٖلوٗ، بہٕ چھُس بٮ۪مار۔ نیٖلوٗ، کَتھ کَر تہٕ بہٕ چھُس بٮ۪مار۔ دوٚپُن، تنہا بھائی، مےٚ چھُ تَنہٕ پٮ۪ٹھ أنٛدرۍ دود ووٚتھمُت۔ مےٚ چھُ اَکھ سزا۔ بہٕ چھَس دۄہَے أنٛدری أنٛدری مَران۔ مےٚ چھُنہٕ سُہ اَکھ کَتھ تہِ تٔمۍ سٕنٛز مَشان۔ اَوَے چھُسو بہٕ تۄہہِ تہِ وَنان، کٲنٛسہِ پٮ۪ٹھ گژھِ نہٕ بھروسہٕ کَرُن، ییٖتِس کالَس نہٕ پنٛنیو أچھو وٕچھو کانٛہہ چھُ غلط یا کانٛہہ چھُ صحیح۔ گۄڈٕنٮ۪تھ گژھِ پوٗرٕ پٲٹھۍ وٕچھُن، یہِ چھا صحیح، یہِ چھا غلط۔ خبر مےٚ ما چھُ بیٛاکھ وَنان اَپزُے۔ پنٛنٮ۪ن أچھو یہِ وٕچھو، تی گژھِ وَنُن، تی چھُ پوٚز۔ چلو، السلام علیکم۔